اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ سیونتھٕکۍ بچہٕ کڑان پنُن کوشر، تھاوان پانس برٛونٛہہ کِنۍ۔ اَتھ چھُ اَسہِ اوٚڑ حصہٕ پوٚرمُت، وۄنۍ چھُ اَسہِ نٮ۪صٕف اَتھ پَرُن، یہِ پَرو اَتھ آز یوکُن اَمہِ برونٛٹھ۔ ہیمِس گُمپا چھُ اَسہِ پَرُن۔ یہِ چھُ لداخُک اکھ بوٚڑ تہٕ مشہوٗر گُمپا۔ یہِ چھُ لیہہ پٮ۪ٹھ 40 کلوٗمیٹر دوٗر أکِس بالہٕ دامنَس تل استاد۔ اَتہِ چھِ درجن واد جنڈٕ سوٚمبراونہٕ آمٕتۍ، یِمَن پٮ۪ٹھ تیز رنگ کٔرِتھ مہاتما بُدھ سٕنٛز تصویٖر بنٲوِتھ چھِ۔ یِمَن جنڈن چھِ تھنکا وَنان۔ ییٚلہِ یہِ تھنکا استاد چھُ کرنہٕ یِوان، لامہٕ چھُ رنگدار پوشاک لٲگِتھ ڈول وایان وایان اَتھ پتہٕ پتہٕ جلوٗس کِس صوٗرتس منٛز پکان۔ جوٗن رٮ۪تس منٛز چھُ اَتہِ بوٚڑ بارٕ مٲلہٕ لگان۔ گُمپا چھُ یِوان پٲراونہٕ۔ یہِ مٲلہٕ چھُ گورو پدما سمبھاوا سٕنٛدِس زایہِ دۄہس پٮ۪ٹھ لگان۔ ہیمِس گُمپاہس منٛز چھُ بُدھ دھرمٕچ مۄلجن کِتابن ہُنٛد خزانہٕ موجوٗد۔ اَتھ گُمپاہس منٛز موجوٗد مۄنہِ ژِتھر چھِ کُل عالمس منٛز مشہوٗر۔ یِم چھِ نقٲشی تہٕ وۄستاد دِلہٕ ہٕنٛدۍ شاندار نموٗنہٕ۔ اَتھ گُمپاہس منٛز چھُ قرآنِ شریٖفُک اکھ پرٛون نُسخہٕ تہِ موجوٗد۔ از گوٚو یُتُے، جلدی لیکھے بہٕ چِٹھِ منٛز باقی گُمپاہن مُتعلق تہِ۔ ٹٲٹھۍ صٲبس تہٕ مٔمی ؤنۍزِ میون نمسکار۔ ستمبر سوٗرِتھ ہیوٗ ترٕ بہٕ تہِ گرٕ۔ اَتھ چھِ کینٛہہ لفظ معنی۔ کھجل گژھُن گوٚو منٛدچھُن یا شرمنٛدٕ گژھُن۔ رِوٲیتی، یُس پرٛانہِ زمانہٕ پٮ۪ٹھ چلاوان آسن، ییٚمِچ رِوٲیت آسہِ۔ کھٕژ کرُن، بُرُش سۭتۍ پھَش دِتھ لارناونہٕ ملہٕ مایہِ کرُن۔ مۄلٕج، تھوٚد مۄل تھاوٕنۍ واجِنۍ یا قۭمتی مۄنہِ ژِتھر۔ کُنہِ کُٹھۍ چٮ۪ن أنٛدرِمٮ۪ن لبن پٮ۪ٹھ وۄتلاونہٕ آمٕژ شکل۔ پتہٕ چھِ اَتھ کینٛہہ بیٚیہِ سوال۔ لداخ کٮ۪ن لوٗکن مُتعلق کیٛاہ ہیٚچھِو تۄہہِ یہِ چِٹھۍ پٔرِتھ؟ دوٚیِم چھُ، شاہی گُمپا کَتھ جایہِ چھُ واقع تہٕ یہِ کٔمۍ چھُ بناونومُت؟ ترٛیٚیِم چھُس، تِبتہٕ پٮ۪ٹھ اَننہٕ آمٕتۍ کُس اہم چیٖز چھُ ٹھکسے گُمپاہَس منٛز موجوٗد؟ ژوٗرِم چھُ، ہیمِس گُمپاہَس مُتعلق کٕم کٕم اہم کَتھٕ چھِ راکیش اشوکَس چِٹھِ منٛز لیکھان؟ ترٛیٚیِم سوال چھُ اَتھ، ٲخرس پٮ۪ٹھ دِنہٕ آمتیو لفظو منٛز ژٲرِتھ مُنٲسِب لفظو سۭتۍ بٔرِو خٲلی جاے تہٕ چِٹھۍ کٔرِوُن مُکمل۔ اَتھ چھِ کینٛہہ پٔتۍ کِنۍ مُنٲسِب کینٛہہ لفظ دِتھ، یِمَے چھِ اَسہِ یَتھ خٲلی جایہِ منٛز بَرٕنۍ تہٕ کَرٕنۍ چھِ چِٹھۍ اَسہِ پوٗرٕ۔ آداب۔ چٲنۍ چِٹھۍ وٲژ۔ یہِ پٔرِتھ گوس بہٕ خۄش تہٕ زِ بیٹہٕ چھُ پاس گوٚمُت تہٕ نمبر تہِ چھَنہٕ سٮ۪ٹھاہ وُنہِ أنۍمٕتۍ۔ مٔنٛزی وَنتَم افضل چھا وارَے؟ گَرِ نٮ۪بر روٗزِتھ ہا چھُ دوستَن ہُنٛد سَکھ پھیران۔ موسم کیُتھ چھُ؟ اَتہِ آسہِ از سَکھ تۭر۔ ییٚتہِ چھُ وُشنیر۔ وۄنہِ لَگہِ مےٚ کَمَے کال۔ مارٕچ مۄکلَن برٛونٛہَے ووتُس بہٕ گَرٕ۔ سکوٗل چھُنا گژھُن؟ پَرنہٕ نا چھُنہٕ خاص کینٛہہ یِوان۔ کِتاب بیگ چھُ بنٛدَے، سَر گژھِ ناراض۔ ژٕ آسَکھ پَران۔ خٲر، گَرِ ؤنۍزِ سارنٕے سلام۔